شرعی شِیان طرفہٕ زون کمیٹی خان صاحب سے ایک کمیٹی بلائی گئی، جس میں تمام دیہ کمیٹی اور زون کمیٹی والے موجود ہیں، جو ہم یہاں صفے میں بھی کھڑے ہیں۔ لہذا جو مجلس امام حسین علیہ السلام کے والسلام چوڈرہ میں رکھی ہے، وہ 2 ماہ کے ہیں۔ ہم اس پر تیار ہیں، ہم آپ سے اتفاق ہے، ہم ضرور آئیں گے، تمام لوگ آئیں گے ادھر چوڈرہ میں ہم مرثیے کے لیے، کیونکہ وہ قدیمی دو ہے، وہ قدیمی مرثی خوانی ہے، ہم اس میں آئیں گے۔ اور چھتر گاؤں زون کمیٹی والوں نے جو انتظام کیا تھا، ہم اس سے بھرپور حمایت کرتے ہیں۔ آغا صاحب کے فرمانے پر بھی ہم آغا صاحب کے فرمانے پر حمایت کرتے ہیں کہ ہم ضرور آئیں گے۔ اور باقی جو ہم نے اجازت دی ہے حلقوں، گاؤں گاؤں سے جو امام بارہ یا باب العلوم کے پیسے بقایا ہے، وہ بھی دیہ کمیٹی والے وہ وصول کریں گے اور گھر پر گھر جائیں گے، ان کو بولیں گے، کیا قسم باب العلوم کے نام کیا لکھا رکھا ہے، اس کو بھی وہ حساب کریں گے، وہ دیہ کمیٹی والے اور زون کمیٹی والے بھی ہم موجود ہیں۔ لہذا ہم تمام ان کو ہدایت کرتے ہیں۔ آستان شریف، امام بارہ، مسجد شریف کا حساب بھی لینا ہے دیہ کمیٹی والوں کو، ان کو حساب کرنا ہے اپنے اپنے گاؤں میں۔ ہم اس کے ساتھ ہیں، ہم اس کو مدد کریں گے۔ اگر کسی جگہ کوئی فرق آئے گی یا کوئی نہیں مانیں گے، ہم کو بولنا ہے، زون کمیٹی والوں کو بولنا ہے، ہم اس کا آئیں گے، اس کے ساتھ بات کریں گے اور اس کے ساتھ حساب بھی کریں گے کہ آپ کو کیا بقایا ہے، وہ ان کو دیہ کمیٹی والوں کو دینا ہے، بھرپور کرنا۔ باقی جو یہ مجلس حسینی ہے چوڈورہ میں، ہم اس کے ساتھ ہیں، ہم بھی لوگ ہیں، ہم تین گاؤں ہیں یہاں شیعہ کمیٹی، پانچ گاؤں شیعہ کمیٹی کے ہیں۔ ہم ضرور آئیں گے انشاءاللہ الرحمن، آتھوار ہے نا وہاں مجلس، ہم ضرور آئیں گے، ہم شرکت کریں گے۔ باقی سلام۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم محترم برادری۔ اسہِ ٲس اکھ میٖٹِنٛگ حلقے تالپوٗرِس منٛز تھٲومٕژ، یتھ منٛز زوٗن باڈی، دیہ باڈی تہِ بُلایہِ۔ یۄس یہِ انجمن شرعی شیانہ صدر آغا سید حسن الموسوی الصافی، کہِ أسۍ چھِ تٔمۍ سٕنٛدِس حُکمس پٮ۪ٹھ تعمیٖل کران۔ اسہِ کوٚر آز میٖٹِنٛگ منٛز پاس کہِ یۄس ہسا ژوڈرِس منٛز مجلس ٲس، تتھ منٛز اوس کینٛہہ لُکو دیُتمُت یہِ ہسا غلط ویٖڈیو، کہِ اسہِ ہسا کوٚر سارنٕے لُکن سۭتۍ، اسہِ کوٚر پرٛٮ۪تھ کُنہِ جایہِ معلوٗم کہِ یہِ ہسا چھُ اوسمُت بے بُنیاد، کہِ تتہِ چھِ آتھوارِ دۄہ مجلس پگاہ مُقرر، کہِ سارنٕے لُکن چھُ یِوان وننہٕ کہِ تِم گژھن مجلس حسینیت کرٕنۍ۔ بیٚیہِ کٔر اسہِ آز میٖٹِنٛگ منٛز کہِ یُس ہسا اسہِ باب العلومُک زٔمیٖن چھُ، آمدنی یۄس چھےٚ لُکن نِش، کہِ یُس لُکو ڈوٗنٛکُل چھِ تھٲومٕتۍ، زٔمیٖن چھُکھ تھوٚومُت، یہِ ہسا تَمیُک یہِ ہسا معاوضہٕ چھِنہٕ تِم وُنہِ دِوان کِہیٖنۍ۔ أسۍ چھِ دیہ باڈین سۄ تَمِچ ذِمہٕ وٲری تھاوان، یِم کرن معلوٗم، پرٛٮ۪تھ کٲنٛسہِ نِش آسن یِم گژھان، یِم کرن تَمیُک یہِ ہسا فصل پٲداوار برآمد۔ تہِ گژھِ واتُن انجمن شرعی صدرِ دفتر پٮ۪ٹھ، یہِ ہسا آغا سید حسن الموسوی الصافی۔ رسیٖد کرن یِم تٔتی حٲصِل۔ تہٕ باقٕے والسلام۔ اعوذ باللہ السمیع العلیم من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اسہِ چھِ اہم میٖٹِنٛگ آز بُلٲومٕژ انجمن شرعی شیعہ آغا سید حسن الموسوی الصافی سٕنٛدِس قیادتس منٛز، زوٗن کمیٹی خان صاحب۔ اتھ منٛز چھِ اسہِ تمام زوٗن أنۍمٕتۍ، اکھ زوٗن کمیٹی، بیٚیہِ چھِ اسہِ أنۍمٕژ تمام دیہ باڈی۔ یُس اجتماع اوس سپدیومُت چاڈورس منٛز، تتہِ اوس کینٛژھا عنصرو کوٚرمُت مجلس ہُنٛد انکار۔ تتھ پٮ۪ٹھ آو تمام زوٗن باڈیو کوٚر آغا صٲبنِس وننس پٮ۪ٹھ، اتھ وننس پٮ۪ٹھ اشتباہ سُہ گوٚو دوٗر۔ لہذا طور یۄس چاڈورہ مجلس چھےٚ آتھوار، تمامن چھِ أسۍ کران مومنن استدعا، تور کٔرۍزیو جوک در جوک تتھ منٛز شٲمِل حال۔ باقٕے والسلام۔